ژٕ علی، یہِ دُنیا، یِم چرندٕ پرندٕ، یہِ کینٛژھا مےٚ یتھ دُنیاہس منٛز پٲدٕ کوٚرمُت چھُ، اگر نہٕ مےٚ حضرت زہرا سلام اللہ علیہا بدُنیا انٕنۍ آسہِ ہا، یہِ کینٛژھا تہِ انہٕ ہا نہٕ بہٕ بدُنیا کِہیٖنۍ تہِ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ آسہِ کہِ ایام ولادت حضرت زہرا سلام اللہ علیہا چھُ چلان۔ حضرت زہرا سلام اللہ علیہس متعلقن ییٖژاہ أسۍ تعریٖف کرو، سُہ چھُ واریاہ کم۔ وۄنۍ ییٚتنَس کرو فقط أکِس حدیثس پٮ۪ٹھ أسۍ کتھ، یُس حدیث قدسی چھُ، یتھ منٛز پروردگار عالم فرماوان، اے پیغمبر گرامی صلی اللہ علیہ وآلہ وسلم، یا محمد صلی اللہ علیہ وآلہ وسلم، اگر نہٕ مےٚ ژٕ آسہکھ بدُنیا اَنُن، یہِ سورُے دُنیا یُس مےٚ خلق کوٚر، یِم تمام چرندٕ پرندٕ، زمیٖن آسمان، تمام یہِ کینٛژھا مےٚ خلق کوٚر، بہٕ کرٕ ہا نہٕ یہِ خلق کِہیٖنۍ تہِ نہٕ، اگر نہٕ مےٚ ژٕ آسہکھ دُنیاہس اَنُن۔ سۭتی چھُس وَنان، یا محمد صلی اللہ علیہ وآلہ وسلم، اما اگر نہٕ مےٚ امیر المؤمنین علی ابن ابی طالب آسہِ ہا بدُنیا اَنُن، ژٕ تہٕ یہِ دُنیا تہِ اَنہٕ ہا نہٕ بدُنیا کِہیٖنۍ تہِ نہٕ۔ تہٕ سۭتی ؤنۍ اَسہِ ترٛیٚیِم کَتھ تہِ، یا محمد صلی اللہ علیہ وآلہ وسلم، یُتُے یوت نہٕ کینٛہہ، بلکہِ اگر نہٕ مےٚ حضرت زہرا سلام اللہ علیہا بدُنیا اَنٕنۍ آسہِ ہا، ژٕ علی، یہِ دُنیا، یِم چرندٕ پرندٕ، یہِ کینٛژھا مےٚ یتھ دُنیاہس منٛز پٲدٕ کوٚرمُت چھُ، اگر نہٕ مےٚ حضرت زہرا سلام اللہ علیہا بدُنیا اَنٕنۍ آسہِ ہا، یہِ کینٛژھا تہِ اَنہٕ ہا نہٕ بہٕ بدُنیا کِہیٖنۍ تہِ نہٕ۔ خب، یہِ چھِ عظمت حضرت زہرا سلام اللہ علیہا سٕنٛز۔ وۄنۍ ییٚتنَس چھُ اکھ چیٖز اَسہِ غور و فکر کرُن، کیٛازِ ووٚن پروردگار عالمن گۄڈٕ پیغمبرس، تَمہِ پتہٕ امیر المؤمنین، تَمہِ پتہٕ حضرت زہرا سلام اللہ علیہا؟ الٹہٕ کیٛازِ ووٚنُن نہٕ کہِ گۄڈٕ وَنہِ حضرت زہرا، تَمہِ پتہٕ امیر المؤمنین، تَمہِ پتہٕ پیغمبر گرامی؟ کیٛازِ پیغمبر سُنٛد درجہٕ چھُ واریاہ زیادٕ بالا تہٕ بُلند۔ آیا اَمہِ کَتھِ سۭتۍ گوٚو پیغمبر سُنٛد درجہٕ بۄن؟ نہ، پیغمبر سٕنٛدِس درجس ووت نہٕ آنچ کِہیٖنۍ تہِ نہٕ۔ تیٚلہِ کیٛاہ مقصد چھُ؟ پروردگار عالمن فرموو یِتھ کٔنٮ۪تھ کہِ اگر نہٕ مےٚ ژٕ آسہکھ اَنُن کِہیٖنۍ، اَنہٕ ہا نہٕ، فلٲنۍ آسہِ ہا اَنُن وغیرہ وغیرہ وغیرہ۔ اَتھ چھُ مقصد۔ ہو سکتا ہے اَمہِ علاوٕ تہِ آسہِ اَتھ کانٛہہ مطلب، ہو سکتا ہے اَمہِ علاوٕ تہِ آسہِ اَتھ کانٛہہ مقصد۔ ولی اکھ مقصد چھُ یہِ کہِ پروردگار عالم چھُ یژھان ہاوُن کہِ مےٚ یُتھُے پیغمبر عالم دُنیاہس اوٚن، یہِ سوٗز مےٚ أکِس مِشنس سۭتۍ، أمِس سوٗز مےٚ اکھ مقصد سۭتۍ، أمِس پیغمبرس اوس یتھ دُنیاہس منٛز اکھ مقصد۔ لہذا چھُ پروردگار عالم ونان کہِ علی کوٚرُم پٲدٕ، اگر نہٕ علی آسہِ ہم کرُن پٲدٕ، ژٕ تہِ کرہتھ نہٕ کِہیٖنۍ، کیٛازِ یہِ مِشن چھِ پکناوُن امیر المؤمنین علیہ السلام سٕنٛدِ ذٔریعہٕ برونٛٹھ کُنتھ۔ یہِ مقصد چھِ پکناوُن امیر المؤمنین علیہ السلام سٕنٛدِ ذٔریعہٕ برونٛٹھ کُنتھ۔ یُتھُے امیر المؤمنینس نِش مقصد ووت، اَمہِ پتہٕ چھِ وۄنۍ حضرت زہرا سلام اللہ علیہس متعلق، ییٚمِس زن درجہٕ واریاہ زیادٕ، ییٚمِس زن پنُن بابہٕ ونان اُمِ ابیہا، یہِ چھےٚ میٲنۍ موج، نہ کہِ میٲنۍ کوٗر۔ دپان چھُس، اگر نہٕ مےٚ فاطمہ آسہِ ہا بہٕ دُنیا انٕنۍ، تُہۍ زٕ، یہِ دُنیا، یِم چرندٕ پرندٕ کِہیٖنۍ انہٕ ہا نہٕ بہٕ دُنیاہس۔ کیٛازِ؟ اتھ چھُ وجہ۔ یِتھ کٔنٮ۪تھ امیر المؤمنین پیغمبر سُنٛد مقصد پکناونہٕ خٲطرٕ چھِ، یِتھے کٔنۍ چھِ اتھ مقصدس برونٛہہ کُن پکناون واجِنۍ، اتھ ولایتس برونٛہہ کُن پکناون واجِنۍ، اتھ ولایتس داد دِنہٕ واجِنۍ، یہِ ولایت پھٔہلاونہٕ خٲطرٕ حضرت زہرا سلام اللہ علیہا سٕنٛز ضروٗرت۔ سۄ ضروٗرت پتہٕ چاہے خود حضرت زہرا سٕنٛدِ ذٔریعہٕ حل گژھِ، سۄ ضروٗرت پتہٕ چاہے امام حسن علیہ السلام سٕنٛدِ ذٔریعہٕ حل گژھِ، سۄ ضروٗرت پتہٕ چاہے امام حسین علیہ السلام سٕنٛدِ ذٔریعہٕ حل گژھِ، سۄ ضروٗرت چاہے 12 امامن ہٕنٛدِ ذٔریعہٕ حل گژھِ، سۄ ضروٗرت چاہے ییٚمِس امامس أسۍ وٕنکیٚس منتظر چھِ، امام مہدی عجل اللہ تعالیٰ فرجہ شریف، أمۍ سٕنٛدِ ذٔریعہٕ حل گژھِ۔ یِمن سارنٕے ہُنٛد وٲحد تہٕ وٲحد وتھ ٲس ییٚلہِ حضرت زہرا سلام اللہ علیہا یی ہے۔ امام حسن اوس تیٚلہِ ییٚلہِ زہرا آسہِ ہا، امام حسین اوس تیٚلہِ ییٚلہِ حضرت زہرا آسہِ ہا۔ سٲنۍ 12 امام، امام زمان عجل اللہ تعالیٰ فرجہ شریف چھِ تیٚلہِ، ییٚلہِ حضرت زہرا آسہِ ہا۔ لہذا چھُ پروردگار عالم فرماوان کہِ بہٕ کرہن نہٕ دُنیا پٲدٕ کِہیٖنۍ، بہٕ کرہن نہٕ پیغمبر پٲدٕ کِہیٖنۍ، بہٕ کرہن نہٕ امیر المؤمنین پٲدٕ کِہیٖنۍ تہِ نہٕ، اگر نہٕ مےٚ حضرت زہرا سلام اللہ علیہا پٲدٕ آسہِ ہا کرٕنۍ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔